ٹریکس گالا آسو تۄہہِ پٔتمہِ ؤریہِ بوٗزمُت یُس ٹریکس گالا چھِ یہِ چلیو واریاہ زیادٕ کیونکہِ یُس ٹریکس گالا چھِ اَمیُک سایز تہِ چھِ زبردست بنان تہٕ یہِ گوٚو پٔتمہِ ؤریہِ مارکیٹس شاٹ تہِ مگر یوٗز چھِ اَسہِ نِش روٗٹ 1-9 یا یَتھ وَنو کہِ M9 تِم پٕلانٹٕس چھِ ایویلیبٕل تُہۍ ہیٚکِو وٕچھِتھ پٕلانٹِنٛگ میٹیٖریل کَمہِ آیہِ چھِ وٕچھ حظ یِم چھِ پٕلانٹِنٛگ میٹیٖریل زبردست چھِ یِہُنٛد فیدر لوڈ اگر وٕچھو أسۍ 6 چھِ اَڑٮ۪ن چھِ 7 اَڑٮ۪ن چھِ 5 اَڑٮ۪ن چھِ 8 زبردست پٕلانٹِنٛگ میٹیٖریل تَلہٕ حظ ہیٚکِو ہٲیِو تُہۍ وٕچھِتھ پٕلانٹِنٛگ میٹیٖریل کَمہِ آیہِ چھُ ہیلدی پٕلانٹِنٛگ میٹیٖریل چھُ اَسلامُ علیکُم وَرحمتہ اللہ وبرکاتہ ناظریٖن آز چھِ أسۍ آمٕتۍ تٕرٛسَل پُلوامہ ییٚتٮ۪ن چھِ اَسہِ نِش پٕلانٹِنٛگ میٹیٖریل ایویلیبٕل یُس روٗٹ M9 چھُ یَتھ روٗٹ M9 پٮ۪ٹھ یُس گرٛافٹ کٔرِتھ چھِ سُہ چھُ ٹریکس گالا تہٕ بیٚیہِ چھُ شینیٖکو گالا تُہۍ ہیٚکِو پٕلانٹِنٛگ میٹیٖریل وٕچھِتھ پانہٕ تہِ یَتھ چھِ ہایٹ 6 فُٹ 7 فُٹ حظ تہٕ بیٚیہِ چھِ فیدر لوڈ تہِ واریاہ زیادٕ اَصٕل ییٚمِچ بُکِنٛگ ہیٚکِو تُہۍ کٔرِتھ تہٕ اِنشاء اللہ 10 نومبر پٮ۪ٹھ ہیٚکِو تُہۍ پٕلانٛٹ نِتھ تَلہٕ حظ یُکُن ہٲیِو تُہۍ باسِت صٲب وٕچھ حظ ییٚمِکۍ فیدٲرٕز وٕچھِو تُہۍ کَمہِ آیہِ چھِ یَتھ چھِ اَڑٮ۪ن 6 فیدَر یہِ ہَنا بیٚیہِ حظ چھِ اَڑٮ۪ن 7 فیدَر اَڑٮ۪ن چھِ 8 تہِ اَڑٮ۪ن چھِ 5 تہِ وٕچھ حظ پٕلانٹِنٛگ میٹیٖریل کَمہِ آیہِ چھِ ہیلدی پٕلانٹِنٛگ میٹیٖریل چھِ گارَنٹِڈ پٕلانٛٹ چھِ ییٚتٮ۪ن ایویلیبٕل تہٕ پٔتمہِ ؤری تہِ کَریو اَسہِ ییٚمیُک اٮ۪ڈوَٹایز واریاہ گرٛورو نیٖتی ییٚتٮ۪ن تہٕ اِنشاء اللہ یِہُس تہِ چھِ ایویلیبٕل یِم چھِ روٗٹ یہِ حظ یہِ روٗٹ M9 ٹریکس گالا بیٚیہِ چھِ M9 شینیٖکو گالا بیٚیہِ حظ چھِ روٗٹ 1-6 تِم تہِ ہاوو أسۍ وٕچھ حظ پٕلانٹِنٛگ میٹیٖریل کَمہِ آیہِ چھِ تَلہٕ حظ یَپٲرۍ پٔکِو تُہۍ وٕچھ حظ پٕلانٹِنٛگ میٹیٖریل کَمہِ آیہِ چھِ ہیلدی پٕلانٹِنٛگ میٹیٖریل چھِ 6 فُٹ 7 فُٹ چھِ اَڑٮ۪ن ہایٹ میکزِمَم چھِ 6 فُٹ وٕچھ حظ پٕلانٹِنٛگ میٹیٖریل کَمہِ آیہِ چھِ جینوَن ریٹَن پٮ۪ٹھ گژھِ اِنشاء اللہ تہٕ اَسہِ سۭتۍ کٔرِو تُہۍ کَنٹیکٹ سون نمبر آسہِ ڈِسکرٛپشَنَس منٛز یا اَسہِ ویٖڈیوَس منٛز تُہۍ ہیٚکِو کَنٹیکٹ کٔرِتھ پٕلانٹِنٛگ میٹیٖریل خٲطرٕ وٕچھ حظ یہِ چھُ روٗٹ 1-6 شینیٖکو گالا وٕچھِو فیدَر لوڈ کَمہِ آیہِ چھِ 1-2-3-4-5-6-7-8-9 نَو فیدٲرٕز چھِ یَتھ یَکھ چھِ یَتھ کَمپِٹِشَنَس منٛز یہِ چھِ یَتھ نٮ۪برٕے کَڑُن تہٕ 9 فیدَر چھِ یَتھ وٕچھ حظ یَکھ 1-2-3-4-5-6-7-8-9-10-10 فیدٲرٕز چھِ یَکھ چھِ کَمپِٹِشَن منٛز یَکھ چھِ نٮ۪بر کَڑُن گوٚو اَمیُک مطلب گوٚو یہِ حظ پٕلانٹِنٛگ میٹیٖریل چھِ زَبردست اَسہِ نِش ایویلیبٕل کانٛہہ پٕلانٛٹ آسہِ یَتھ 7 آسن 6 آسن مگر 5 کَم یا 6 کَم چھِنہٕ کٕہٕنۍ پٕلانٛٹ یَتھ نہٕ فیدَر چھِ اَصٕل یُس 1-6 تُہۍ وٕچھِو فیدَر لوڈ 1-2-3-4-5-6-7-8-9-10 فیدٲرٕز چھِ یَتھ پٕلانٛٹَس وٕچھ حظ یِم چھِ اَمہِ کھۄتہٕ تہِ زیادٕ اَڑٮ۪ن چھِ 10 اَڑٮ۪ن چھِ 10 وٕچھ حظ پٕلانٹِنٛگ میٹیٖریل کَمہِ آیہِ چھِ تہٕ یِم گژھن اَسہِ نِش ایویلیبٕل تُہۍ ہیٚکِو کَنٹیکٹ کٔرِتھ یَتھ چھِنہٕ آبُک بِلکُلٕے ضوٚرَتھ کِہیٖنۍ یہِ چھُ شینیٖکو گالا روٗٹ 1-6 یہِ پٕلانٛٹ چھِ اَصٕل گرٛوتھ کَران یَتھ چھُنہٕ آبُک بِلکُل ضوٚرَتھ یہِ لَگہِ تِمَن گرٛورَن یِمَن آبٕچ کٔمی آسہِ یِم شوقیٖن شوق تھاوان چھِ اِٹلی ہُنٛد تِم ہیٚکن ییٚمِچ پٕلانٹیشَن بِلکُل کٔرِتھ وٕچھ حظ تَلہٕ حظ یَپٲرۍ ہیٚیہِ باسِت صٲب تۄہہِ وٕچھ حظ یُس یہِ نَرسٔری چھِ یَتھ منٛز چھِ لگ بگ حظ 3000 پٕلانٛٹٕز یَتھ منٛز چھِ یہِ حظ یہِ روٗٹ 1-6 شینیٖکو گالا بیٚیہِ حظ چھُ M9 یہِ چھُ یہِ تہِ چھُ شینیٖکو گالا M9 مگر ڈرٛپ سِسٹَم بیٛاکھ چھِ M9 ٹریکس گالا یُس پٔتمہِ ؤری واریاہ زیادٕ ٹرٛٮ۪نٛڈِنٛگ منٛز روٗد تہٕ ییٚمیُک یہِ حظ یہِ رُجحان روٗد واریاہ زیادٕ تہٕ یُس گرٛورو واریاہ زیادٕ پَسنٛد کوٚر کیونکہِ یُس ٹریکس گالا چھُ اَمہِ گالُک ژوٗنٛٹھیُک سایز چھُ زَبردست گژھان سُہ چھُ واریاہو باقیو گالو کھۄتہٕ واریاہ بوٚڑ تہِ گژھان تہٕ بیٚیہِ چھِ آسان کَلَر تہِ تَتھ زَبردست یُس ٹریکس گالا چھُ وٕچھ حظ یہِ گوٚو ٹریکس گالا بُلاک یہِ حظ گوٚو شینیٖکو گالا تہٕ ہُہ حظ گوٚو روٗٹ 1-6 اگر کٲنٛسہِ 1-6 آسہِ ضوٚرَتھ اَتھ چھُنہٕ بِلکُل آبُک ضوٚرَتھ کِہیٖنۍ یِتھ کٲٹھۍ باقٕے جنٛگلی چھِ جنٛگلی پٕلانٹیشَن چھِ کَران تِتھَے کٲٹھۍ ہٮ۪کو یِتھ کٔرِتھ یِتھ کٲٹھۍ باقٕے یا کُلوٗ چھِ یا باقٕے کینٛہہ پٕلانٛٹٕس چھِ تُہۍ ہیٚکِو وٕچھِتھ پٕلانٹِنٛگ میٹیٖریل کَمہِ آیہِ چھِ واریاہ زیادٕ ہیلدی کیونکہِ یِم کُلۍ ہۄکھن تہِ نہٕ کِہیٖنۍ کیٛازِ یُس أسۍ نیٚبرٕ پٕلانٛٹ چھِ اَنان سُہ چھُ ڈرٛاے اَپ گژھان سُہ چھُ ہۄکھان پَتہٕ چھِ کینٛہہ گرٛوَر اگر پٕلانٛٹ 100 یا 200 لاگن تَتھ منٛز چھِ 30 یا 40 یا 50 پٕلانٛٹ ہۄکھان مگر یَتھ منٛز چھِنہٕ سۄ کَنڈِشَن کینٛہہ یَتھ منٛز ہیٚکہِ اَکھ گرٛوَر پانَے یِتھ اَپروٗٹِنٛگ کٔرِتھ تہٕ نِتھ ہیٚکہِ پٕلانٛٹِنٛگ میٹیٖریل تہٕ تُہۍ ہیٚکِو اَتھ سٲنِس کَنٹیکٹَس پٮ۪ٹھ رٲبطہٕ کٔرِتھ تُہۍ ہیٚکِو پَنٕنۍ پٕلانٛٹِنٛگ میٹیٖریل بُک کٔرِتھ تہٕ اِنشاء اللہ پٕلانٛٹِنٛگ میٹیٖریل تہٕ ریٹ تہِ آسہِ جینوَن باقٕے وَسلام
یہ روٹ اکھت شنیکو گالا تھی وچو یم پلانٹ گروتھ تو فیدر لوڑ تھی وچو لگ بھگ شی سات فٹ یہ بیاق بلاک روٹ اکھت شیت آب ضرورت پیان کی روٹ ایم نائن سہ ڈرپ تک ڈرپ ضروری تو مگر یہ ڈرپ ضرورت کی گروور تم آب کمی تم ہیکن روٹ اکھت شہ پلانٹیشن کر وچھ یمک پلانٹنگ میٹیریل یہ زبردست روٹ اکھت شہ مگر شنیکو گالا وچ پلانٹنگ میٹیریل کوتاہ ہیلدی وچ جینوئن ریٹن پہ دمو انشاء اللہ یہ آئی جینوئن ریٹ بیچ آن پلانٹنگ میٹیریل تہ ہیلدی یہ ہیکن تم گروور پانے اپ روٹنگ کرت ہیکن نت یہ ون بیا چیز گھنٹہ اس نیبرم پلانٹنگ میٹیریل سن یز کالک ٹائم تک گومت کڑمتس اپ روٹنگ کرت تو تم پلانٹن مز پرابلم گھنٹہ تم لگان تم پلانٹ مگر یہ ہیلدی پلانٹ تھی ہوں یہ بکنگ کرت تو پن پلانٹنگ میٹیریل کلیکٹ کرت اگر تھی سون پی ایچ جی پسند تو پیج کرو لائک تو فالو یا اگر سانہِ چینل پہ چینل کرو سبسکرائب لائک